وۄنۍ ییٚمِس پانس ژور کورِ آسن، أمِس آسہِ ہا بوزُن گوٚمُت برداشت۔ أمِس کیٛازِ دِلہِ مبارکس ؤنِو؟ اللہ، اللہ فرماوان، دوٚپنس قیس رضی اللہ عنہ ونان، ییٚلہِ حض مےٚ یہِ جنگلس منٛز واتنوو، امہِ پتہٕ کٔرٕم کٲم، مےٚ لوگ کھۄڈ کھنُن، یہِ کوٗر ٲسٕم وٕچھان۔ یہِ چھم ونان، بابا، یہِ کیٛاہ چھُکھ کران؟ ییٚلہِ حض مےٚ کھۄڈ کوٚر تیار، یہِ کوٗر ترٛٲوٕم أتھۍ منٛز۔ مےٚ ییٚلہِ أمِس میٚژ لٲج أمِس کھۄڈ ترٛاوُن، یہِ چھم نظر دِوان، بابا، مےٚ کیٛازِ چھُکھ امہِ آیہِ گِنٛدان؟ اللہ، اللہ، مےٚ حض ترٛٲومس میٚژ، اللہ اکبر۔ احسان کوٚرُے پروردگار یِم دِل نرمے مومنن، احسان کوٚرُے پروردگار یِم چشمہٕ نرمے مومنن۔ ییٚمِس دِل تہٕ چشمہٕ چھِ نرمان، چشمن چھُ سرٛیٚہہ گژھان، اللہ اکبر۔ ییٚلہِ جوانس چشمن چھُ سرٛیٚہہ گژھان خوفِ خدایہِ سۭتۍ، پروردگار رحمان چھُس فرماوان، نیر، مےٚ کٔرمٕتۍ گوٚبرس سٲری گۄناہ معاف۔ کیٛازِ یِم قدرٕ چھِ رب العالمین خدایس منٛز۔ کیٛاہ چھِ؟ بالخصوص جوان۔ کیٛازِ؟ لۄکٹِس عبادت کُلِس چھے بامُن، بُڈِتھ عبادت نایہِ لمُن۔ اللہ رحمتُک نبی چھُ بوزان۔ دوٚپنس، ییٚلہِ حض میانہِ حبیب مےٚ میٚژ مۄکلٲو ترٛٲوِتھ، کلہٕ پٮ۪ٹھ ییٚلہِ میٚژ گٔے، یہِ کوٗر ٲس آلو آلو کران۔ کلہٕ پٮ۪ٹھ ییٚلہِ میٚژ ترٛٲومس، یہِ کوٗر ٲس آلو آلو کران، میانہِ بابو، میانہِ بابو، اللہ۔ آے میانہِ نبی ووٚنٛد مےٚ یہِ پنُن پان، زُو ووٚنٛد مےٚ یہِ رحمت کہِ نبی۔ ییٚلہِ شےٚ کورِ مارِ اثر گوس نہ، دپان نہ، یِمن اوس نہٕ اثرے گژھان۔ کیٛازِ یِمن اوس دِلن داغ پیومُت۔ ربن کوٚر اعلان، مومنو، مےٚ کوٚرمو احسان۔ اللہ کیٛاہ احسان، کورٮ۪ن ٲسۍ زِندَے دربور کران، ییٚلہِ رحمتُک نبی آو، کورٮ۪ن میلے زندگی۔ کورٮ۪ن میلے زندگی، شوٗبے کرٕنۍ بندگی، کیٛازِ رحم کوٚر نہ خدایے، یا نبی چانہِ باپتھ۔ رحم کوٚر نہ خدایے، یا نبی، یا نبی چانہِ باپتھ، یا نبی چانہِ باپتھ۔ فرماوان رحمت النبی چھُ بوزان، چشمانِ مبارکن لٔج دار، یِمن میانٮ۪ن کورٮ۪ن کوٗتاہ پزِ وۄنۍ نبی نبی کرُن۔ میانیو کوریو زُو ووٚنٛدمو، بہٕ چھُس کورِ مولٕے۔ کوریو پانہٕ ہا وَندو، مہ دِیِو پننِس پانس تانہٕ، مہ دِیِو پننِس پانس پامہٕ، کیازِ تۄہہِ چھُو احسان کوٚرمُت رسول خدا۔ تۄہہِ چھو یہِ دٔج تھٲومٕژ سنبھٲلِتھ رحمتٕکۍ نبی علیہ الصلوۃ والسلام۔ تُہنٛدِ باپتھ چھُ رحمتٕکۍ نبی چشمانِ مبارکو شورمُت، کیازِ تٔمۍ چھِ ژورن کورٮ۪ن پرورش کٔرمٕژ۔ فرماوان حضورن ییٚلہِ یہِ بوٗز، دوٚپنس، "تلہ گژھ مےٚ نِش، نیر دوٗر۔" اللہ، اللہ۔ یہِ اوسا دوٗر کٲنٛسہِ کڑان؟ یہِ اوسا نزدیٖک انان کِنہٕ دوٗر؟ پانس نِش وَلان۔ ہاے، ہاے، ہاے۔ دوٚپنس، "تلہ گژھ دوٗر پہم نیر۔" قسمِ مولانا چھُنہٕ رحمت کِس نبیَس یہِ کورٮ۪ن ہُنٛد بوزُن برداشت گژھان۔ مےٚ نہ چھُے نہٕ دِلہِ مُبارک برداشت کران۔ دوٚپنَس، "وۄنۍ کیٛاہ دٔلیٖل گٔے؟" دوٚپُن، "میٲنِس دِلَس اوس داغ لوٚگمُت، مےٚ نہ حض اوس نہٕ کینٛہہ اثرٕے گژھان، مگر پان ووٚنٛد مےٚ، تَنہٕ گوٚو واریاہ کال۔ قسمِ مولا، مےٚ نہ حض چھُ وۄنۍ آرام یِوان، مےٚ نہ حض رٲژن سکوٗن تہٕ قرار میلان۔" دوٚپنَس، "کیٛاہ دٔلیٖل گٔے؟" دوٚپنَس، "مےٚ چھِ أمِس کورِ ہِنٛدۍ آلو رٲژن منٛز کنن گژھان۔" ہا مدینہ کے تاجدارو، کر مروت، أسۍ پیٚیہِ پتھر بند کُٹھٮ۪ن منٛز، چھُس بہٕ گوٚلمُت، چھُس بہٕ ووٚلمُت لولن چھِ لولہٕ ہوٚت کوٚت تام بہٕ پیارو، کر مروت، أسۍ پیٚیہِ پتھر۔ یہِ گوٚو مومن علیہ السلام۔ واقعی یُس دِلس منٛز چھُ جاے دِوان کٔمِس؟ جناب رسول اکرم۔ پٔکِو میانیو ٹاٹھیو، تۄہہِ ما گژھِ خیال یہِ اوس انسانٕے یوت یہِ چلان؟ یہِ احسان ما گوٚو انسانٕے یوت؟ نہ، نہ۔ پٔکِو تِمن عربہٕ کٮ۪ن تِمن اوٗنٹن پرٛژھو، تۄہہِ تہِ اوسا ظُلم چلان، تۄہہِ تہِ اوسا ستم چلان، تۄہہِ تہِ ٲسا پریشٲنی تہٕ غمگیٖنی؟ فرماوان، یِمن ٲسۍ مٲلِک بور زیادٕ بران، مگر پتہٕ ٲسۍ تِم اوٗنٹ ہٮ۪کان پٔکِتھ، یِمن ٲسۍ نیزٕ لگاوان، تیٖر کمٲنی پٲٹھۍ ٲسۍ پٔتۍ یِمن زنٛگہِ منٛز نیزٕ تھاوان۔ ییٚلہِ یِم کم ہٮ۪کان پٔکِتھ، یِمن اوس یہِ نیزُک تُس لگان۔ یِم ٲسۍ پتہٕ بِچٲرۍ تیز تیز پکان۔ ییٚلہِ رحمتٕکۍ نبی علیہ السلامن پرتو ترٛوو، کیازِ ییٚمہِ یجبیارِ کہِ روزن والہِ، از چھِ ییٚمِس حقیٖرس دعوت کٔرمٕژ، از چھُ مولوٗدِ پاک پرُن رسول اکرمس صلی اللہ تعالیٰ علیہ وسلمس۔ روز خوشی یُتھُے میٲنۍ پروردگارن ژےٚ، روز خوشی یُتھُے میٲنۍ پروردگارن ژےٚ۔ اللہ، أسۍ ٲسی میون رشید صٲب تہٕ بہٕ وٕنۍ جامس منٛز پکان، اکھ رژھا ڈٔج سٲنۍ گٲڑۍ برونٛٹھ پہم۔ اللہ، بوٚڑ مۄہنیو اوس کُس تانۍ گاڑِ منٛز، خبر کنن ما واتٮ۪س یہِ آواز، ییٚمِس حقیٖر تہٕ کمزور سُہ۔ شاید ٲسٕس 10 لچھن، 12 لچھن ہٕنٛز گٲڑۍ، برداشت گوس نہٕ، شیٖشہٕ وولُن بۄن، تانہٕ دِژٕن یتھ امامس۔ ہیا کٔمہِ چیٖزن چھُکھ ووٚنمُت ناگ ہایی، ژےٚ کیٛاہ کہِ دۄہ امہِ گاڑِ منٛز چھُے نا بۄن وسُن؟ مےٚ نہ اوسُے نہٕ بتہٕ کھٮ۪نُک تمنا، بہٕ نہ اوسُس درٛامُت بتہٕ کھیٚنۍ ناٹہٕ کھیٚنۍ کینٛہہ۔ اللہ، اسہِ اوسُے رحمت کِس نبیَس مولوٗد پرُن۔ مےٚ ووٚن پننِس رشید صٲبس، دوٚپمس، میانہِ رشید صٲبا، دِکھ نا مہلت مےٚ ییٚمہِ چیٖزٕچ گٲڑۍ پھِر واپس۔ أمِس دپہٕ ہا بہٕ، ہتا یہِ نا چھُنہٕ غلامِ نبیَس جدی اجدادی توٚرمُت، وراثتس منٛز مٲلۍ دیُتمُت کینٛہہ، نہ، نہ، یہِ ہا چھُے طریٖقے محمد رسول اللہ۔ مےٚ نہ کوٚرُتھ نہٕ کینٛہہ، مگر محشر کہِ دۄہ کری گرٛاو رسول اکرم۔ اللہ، اللہ، اللہ۔ یِمن اوٗنٹن ونو اوٗنٹو، أمِس نا اوس وۄنۍ توٚرمُت یہِ فِکرِ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اللہ، اللہ۔ یِمن اوٗنٹن ییٚلہِ یہِ راتھ آیہِ نا، ییٚمہِ سُنٛد مولوٗد چھُ مناوُن، ییٚمہِ سُنٛد میٖلاد چھُ مناوُن، ییٚمِس نعت چھِ پرٕنۍ، ییٚمِس سلام چھِ پرٕنۍ، ییٚمِس درود چھِ پرٕنۍ۔ ییٚلہِ یہِ راتھ آیہِ، آمنہ رضی اللہ عنہا ووٚن نمن یجبیارِ کٮ۪ن روزن والٮ۪ن، نمن تقی بل کٮ۪ن باغو یورن تہٕ لل والٮ۪ن ووٚن، ییٚلہِ رحمت النبی علیہ السلام چٲنِس شکمِ مبارکس منٛز آو، کیازِ رۄبے دپان مےٚ کوٚرمو احسان۔ کیٛاہ وَنان؟ رۄب دپان، آمنہ تَلہٕ ژٕ وَن، ژےٚ وَندَے پنُن عیال اتھ رحمِ مبارکس، یتھ منٛز 9 رٮ۪تن للنوتھن 18,000 عالمن ہُنٛد ذمہٕ دار۔ صلی اللہ علیک یا رسول اللہ وسلم۔ ژٕ چھاو زندگی پننی أمۍ سٕے گُلس پتھ۔ ژٕ وٕچھ کوتاہ دِلس شہجار آسی۔ اللہ صلی علیک یا وسلم۔ آمنہ رضی اللہ عنہا فرماوان، ییٚلہِ میٲنِس رحمِ پاکس منٛز آو، اسہِ تہِ ٲسۍ ستم وٕچھمٕتۍ، اسہِ تہِ ٲسۍ غم وٕچھمٕتۍ، اسہِ تہِ ٲسۍ مشکلات، اسہِ تہِ آسہٕ پریشٲنی۔ اللہ، آمنہ کیٛاہ دلیل؟ فرماوان، قحط سٲلی ٲس امہِ ؤری۔ کیازِ رۄب فرماوان، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مومنو، مےٚ کوٚرمے احسان، خبر نار ما دزاکھ، خبر غٲر وطن ما گژھاکھ، مےٚ ہا کوٚرمے احسان، بچاون وول سوٗزمے رحمت للعالمین۔ خبر ہا مومنو، اتھ ژٕ ما آسہٕ أمۍ مٲنہِ رونق، أمِس زٲنہِ رونق، أکسٕے لا شریٖک خۄداے سٕنٛز ذات۔ اللہ اکبر، اللہ اکبر۔ آمینہ فرماوان رضی اللہ عنہا دپان، قحط سٲلی ٲس۔ مےٚ دپیومس میانہِ رۄبہٕ، یہِ قحط سٲلی ہیٚکیٛاہ نہ امہِ برونٛٹھ مۄکلِتھ؟ دوٚپُن، نہ، نہ، ژےٚ کِتھ پٲٹھۍ تری فکرِ؟ من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ اتے انسان یاد کینٛہہ، ییٚلہِ یہِ راتھ آیہِ، ییٚلہِ یہِ وٲرۍ ؤژھ، فرماوان، ییٚلہِ عربٕکۍ لُکھ ژاے شامس، صُبحس کیُتھ پننٮ۪ن پننٮ۪ن اوٗنٹن، پننِس مالس نظر دِنہٕ خٲطرٕ۔ اللہ اکبر۔ وما ارسلناک الا رحمۃ للعالمین۔ فرماوان، أکۍ اوٗنٹن اوس کلہٕ تُلمُت، یہِ اوسُن بیٚیِس اوٗنٹس پٮ۪ٹھ ترٛوومُت، یِمن تہِ ٲس پروردگارن دِژمٕژ زبان۔ کیٛاہ ٲس نہٕ دِژمٕژ؟ احسان چھُ خۄداے سُنٛد۔ بوٚڑ احسان۔ امہِ ہیوٚر چھُنہٕ احسان۔ اللہ۔ یِم ٲسۍ اکھ أکِس ونان مبارک بٲدی، وۄنۍ کرن نہٕ أسۍ ظُلم کینٛہہ، کیازِ وۄنۍ آو رحمتن للعالمین۔ وۄنۍ نہ سارن نہٕ زیادٕ بور کینٛہہ، وۄنۍ آسن نہٕ أسۍ پٔتۍ کِنۍ، اللہ اکبر، دکہٕ دی دی، مار دی دی پکناوان، کیازِ رحم کرن وول آو، رحم کرن وول آو، رحمتن للعالمین۔ آمینہ ییٚلہِ قحط سٲلی ٲس، تُہۍ کیٛاہ ٲسِو کران؟ دپان، یِمن کیرن منٛز أسۍ آب ٲسۍ کھالان، اَسہِ ٲسۍ نہٕ اَتھٕ خراب گژھان رَزِ لٔمہِ لٔمہِ۔ أسۍ ٲسۍ آب کھالان، ڈولن منٛز اوس آب آسان کھالُن، مگر ییٚلہِ پروردگارن مےٚ پٮ۪ٹھ یہِ احسان کوٚر، ییٚلہِ أمۍ رحمتن للعالمینن تشریف اوٚن میٲنِس رحمِ مبارکس منٛز، اللہ ییٚلہِ أمۍ قرارٕے یوت کوٚر، قرارا چھُم دِلس جانان چونُے۔ اللہ، یہِ گژھِ طویل، یہِ گژھِ طویل۔ فرماوان ییٚلہِ أمۍ رحمن قرار کوٚر، بہٕ ییٚلہِ وٮ۪سن سۭتۍ درٛایس صُبحس کیُتھ آب اننہٕ خٲطرٕ، بہٕ گٔیس اتھ کِہرِس اوس بۄنہٕ کنہِ آب آسان، بہٕ ییٚلہِ اتھ کِہرِس کُن گٔیس، مےٚ دِژ آبس کُن نظر، آبس لوٚگ نہٕ کانٛہہ چارٕ، أمۍ أنۍ دَو ہیوٚر کھٲلِتھ۔ نوٗرُک پرتو ترٛاوِ نبی، جلوٕ اَسہِ پنُن، انشاء اللہ دِن دیٖدار سٲری، انشاء اللہ جلوٕ اَسہِ پنُن ہاوِ نبی، نوٗرُک پرتو ترٛاوِ نبی، نوٗرُک پرتو ترٛاوِ نبی۔ آمینہ فرماوان، وۄنۍ آسہٕ نہٕ یَسہٕ گۄڈٕ گژھان آبس۔ گۄڈٕ ٲسۍ دپان، آمینہ، ژٕے کھال آب، اَسہِ چھِ اَتھن زخم لگان۔ نہ، نہ، آب کھال ژٕے، آب کھال ژٕے۔ ییٚلہِ ژٕ آبس نزدیٖک چھکھ واتان، آب چھُ پانے یوٗرۍ یِوان۔ یُتُے یوت نہٕ کینٛہہ فرماوان، أسۍ ٲسۍ زیُن اننہٕ خٲطرٕ جنگل گژھان۔ یتھ ہوٚکھِس کُلِس سۭتۍ بہٕ ڈوٚکھ ٲسٕس دِوان، تتھ اوس یِوان سبزار۔ یُتُے یوت نہٕ کینٛہہ، یِمن کنٮ۪ن پٮ۪ٹھ بہٕ پنُن پاے ٲسٕس ترٛاوان، تِم کنہِ آسہٕ نبی سٕنٛدِ نوٗرٕ سۭتۍ بوسہٕ دِوان میانٮ۪ن پاین۔ یُتُے یوت نہٕ کینٛہہ، اکھ اکھ رٮ۪تھ چھُ گژھان، اکھ اکھ رٮ۪تھ چھُ گژھان۔ بہٕ ٲسٕس شامس نٮ۪بر نیران، مےٚ ٲسۍ آسمانٕکۍ تارک پتہٕ پتہٕ پکان۔ مےٚ ٲسۍ آسمان۔ ہاے ہاے، یُتُے یوت نہٕ کینٛہہ میانہِ عزیز، یہِ گوٚو انسان ہُنٛد حال۔ اللہ، اللہ، اتے گٔے کٲم۔ آمینہ رضی اللہ عنہا فرماوان، ییٚلہِ وٲرۍ آیہِ أمِس تاجدارس دُنیاہس منٛز یِنٕچ۔ کٔرِو لولن سبحان۔ ییٚلہِ وٲرۍ آیہِ أمِس تاجدارِ کائناتس دُنیاہس منٛز یِنٕچ، ییٚلہِ أمۍ نوٗرن پرتو ترٛوو، قسمِ مولا پیٚیہِ مےٚ أہنٛدِ نوٗر کہِ پرتو سۭتۍ ؤتھۍ میانٮ۪ن چشمن پردٕ تھوٚد۔ مےٚ دِژ نظر مُلکہِ شامس منٛز ٲیِم جانور یِم گاسہٕ ٲسۍ جنگلن منٛز کھٮ۪وان، أہنٛدِ نوٗر کہِ جوشہٕ سۭتۍ آیہِ مےٚ تِم جانور ییٖتۍ دوٗرۍ آیہِ۔ اللہ اکبر۔ یِمنٕے یوت نہٕ کینٛہہ، مژن زار بوزان۔ بجان بورسا۔ میانہِ نبی علیہ السلام ییٚلہِ پتہٕ سجدٕ ترٛوو، پتہٕ کٔرۍ تھٲے اَمے ساتہٕ یاد، دپان، ہیو غلامِ نبی نانا، اَمے ساتہٕ کہِ ییٚلہِ چٲنِس پیغمبر نازنینس پروردگارن معراجُک مقام حٲصِل کوٚر، اَتے ییٚلہِ براق اوٚنُم، مےٚ ووٚنمس، پروردگار رحمانس کوٚرُم دعا، دوٚپمس، بہٕ کھسہٕ نہٕ براقس، کیازِ؟ لقد من الله على المؤمنين إذ بعث فيهم رسولا۔ وۄنۍ سا یُس احسان بٔنِتھ آسہِ خۄدایَن سوٗزمُت، أمِس چھُنہٕ لُکن پٮ۪ٹھ احسانٕے کرُن۔ أمِس چھَنہ ذِمہٕ دٲری؟ چھَس نا ذِمہٕ دٲری؟ پروردگار رحمان ییٚلہِ بُلوو معراجس، جبریل امین علیہ السلام کیٛاہ ہٮ۪تھ آو؟ شاباش۔ بس یہِ کتھ کرو، مولوٗد کرن حضرت تلاوت۔ پتہٕ آسن نہٕ یِمن کٲنٛسہِ نعتِ شریف وغیرہ، پتہٕ گژھِ طویل زیادٕ۔ أمِس چھُنہٕ حظ کھسُن؟ ییٚتہِ چھُ اَسہِ نیران گرو منٛز مہراز۔ چھُنہ نیران؟ ییٚلہِ یہِ گاڑِ منٛز نیران چھُ، پتہٕ پھیران، کٔرِو لولن سبحان اللہ۔ أمِس چھُنہٕ روزان رۄخصت ہُنٛد تہِ یادٕے کٲنٛسہِ ما۔ مگر یہِ ما چھُ سُہ؟ ما؟ اللہ چھُ حریص علیکم بالمؤمنین۔ اللہ چھُ شفیق تہٕ رفیق پیغمبر۔ جبریل امین علیہ السلام، بہٕ کتہِ کھسہٕ براقس؟ دوٚپنس، کیازِ کھسکھ نہٕ؟ دوٚپنس، مےٚ چھِنہ پٔتۍ کِنۍ گۄناہ گار۔ کیٛاہ چھُ؟ مےٚ چھُ گۄناہ گار۔ دوٚپنس، وۄنۍ کیٛاہ چھُے وَنُن؟ دوٚپنس، میانہِ خٲطرٕ گژھنا ییٚتہِ انتظام، مگر میٲنِس گۄناہ گار اُمتس چھُنہ پُلہِ صراطس۔ بہٕ ما مٔشراون یہِ گۄناہ گار اُمت؟ کیازِ مےٚ چھِنہ ذِمہٕ دٲری، مےٚ چھُنہ رۄبن وعدٕ کوٚرمُت، وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ۔ تیوٗت حظ دِمے میانہِ حبیب، ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ یا رسول اللہ۔ اللہ، اللہ، پروردگار رحمان چھُے دپان، میانہِ حبیب ولہٕ، پرواے چھُنہٕ کینٛہہ، چھُ ژےٚ مےٚ ملاقات کرُن۔ ولہٕ یہِ کتھ أنٛزراو۔ یُتُے یوت نہٕ کینٛہہ، میانہِ نبی علیہ السلام پتہٕ گٔے یا امہِ پتہٕ مشرف دپان، نہ، نہ، عزرائیل علیہ السلام ییٚلہِ میٲنِس دربارس منٛز آو۔ کُس؟ اگر ژےٚ ییٚمِس حقیٖر سٕنٛدۍ الفاظ فِکرِ تٔرۍ، اگر مےٚ وَنُن توٚگ، فِکرِ ترنٕے ژےٚ، اگر مےٚ وَنُن توٚگ تیُتھ، یُتھ ژےٚ آسُن گوٚژھ۔ یہِ کیٛاہ چھُ؟ احسان۔ کیٛاہ چھُ؟ بس یِہوٚے احسان گوٚژھ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ احسان۔ اللہ۔ احسان گژھِ ہا مشرف گژھُن؟ احسان گژھِ ہا مشرف گژھُن؟ مگر احسان کرن وول مُشکل چھُ۔ یہِ ما چھُ یہِ دُنیاہُک احسان کرن وول؟ از کری احسان، 2023 منٛز، 24 منٛز دی تن۔ اگر نہٕ مےٚ پرُس پونٛسہٕ دِژٲیی، ژٕ ما ہٮ۪کہٕ کٲم کٔرِتھ؟ مےٚ دَپیومَے ٹاٹھہِ پیغمبر، ووٚنمَے یہِ پنُن عیال۔ ژٕ اوسُکھ احسان، احسان، احسان کران اَسہِ پٮ۪ٹھ۔ ژٕ اوسُکھ احسان سوٗزمُت پروردگارن۔ اتھ احسانس گٔیا کُنہِ جایہِ پتہٕ؟ بہٕ وَنَے نا زٕ ترٛےٚ احسان وَنَے بہٕ بس۔ فٲیدٕ چھا احسان گوٚو فٲیدٕ، کیٛاہ گوٚو؟ وٕچھو فٲیدٕ چھا ووتمُت چھا واتہِ؟ اللہ، تۄہہِ گوٚوا ژیر؟ اللہ اکبر کبیرا۔ فرماوان عزرائیل علیہ السلام ژاو در خدمت نبی علیہ السلام۔ اتے ووٚننس، ول سا بیٚہہ، أمۍ گُزور سلام۔ دوٚپنس، بہٕ سوٗزُس پروردگار رحمان۔ دوٚپُن، کائناتس منٛز چھے اکھ ذات، سۄ تٔمِس ذاتس پرٛژھ، دوٚپُس، ژےٚ چھے پنٕنۍ مرضی، یارس سۭتۍ یِکھا ملاقاتس کِنہٕ ییٚتہِ روزٕ؟ تَلہٕ لولن کٔرِو سبحان اللہ۔ مُشکِل ما چھُ میون گژھان وَنُن سبحان اللہ کرُن؟ دٔپِو با اختیار۔ تَلہٕ سجاد صٲب کتھ کر، کیٛاہ چھُ؟ چھا؟ چھُ مالک کُل بنومُت۔ یُس زخم چھُ موتٕچ تھپھ۔ یُتھ زخم چھُ موتٕچ تھپھ۔ حضور علیہ حریص علیکم، منت تہٕ احسان۔ دوٚپنس، یہِ اُمتُک سورُے بار یہِ ترٛایہِ محمد رسول اللہ۔ مگر میٲنِس اُمتس نہٕ۔ یُتُے یوت نہٕ کینٛہہ، پٔکِو برونٛٹھ پہم، یہِ احسان ما ٹھٔہرِو کُنہِ جایہِ، یتھ احسانس ما گٔے کُنہِ جایہِ رُکاوٹ، اتھ ما اوس کُنہِ جایہِ حد مقرر۔ اللہ، قبرِ مبارکس منٛز ییٚلہِ جسدِ مبارک آو ترٛاونہٕ رسول اکرم سُنٛد۔ بعض روایتن منٛز چھُ علی المرتضیٰ تہِ آمُت۔ یِمے ؤتھۍ قبرِ انورس منٛز بۄن۔ فرماوان، مےٚ دِتۍ پنٕنۍ کن گوش دِتۍ مےٚ، مےٚ وٕچھ نہٕ لبہٕ مبارک قبرِ مبارکس منٛز ہلان۔ یہِ ٲس لۄکٹٕے جماعت تُہنٛز، مگر ٲس لولہٕ والٮ۪ن ہٕنٛز جماعت، بوزن والٮ۪ن ہٕنٛز جماعت۔ اللہ اکبر۔ اتہِ کیٛاہ گوٚژھ گژھُن؟ عقل ونان اتہِ گوٚژھ بدل کینٛہہ آلو گژھُن۔ دپان اتہِ اوس اللہم اغفر لامتی۔ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مومنو، مےٚ کوٚرمو احسان، یُتھ بہٕ عظمت نبی ہا دِتھ۔ تلہ زٲنِوُن، تلہ زٲنِوُن، پہچٲنِوُن۔ گرٕکہِ خاندار بننہٕ پٮ۪ٹھے وٕچھ قبرِ وسنس تام یِم مرحلہٕ، یِم چھِ سٲری بٲوِتھ ہٲوِتھ۔ دٔپِو، وۄنۍ گوٚژھ اَتھ احسانس تیٚلہِ أتی رُکاوٹ گژھٕنۍ۔ قبرِ اپور چھا کینٛہہ؟ تلہ لولن کٔرِو وۄنۍ نیران نیران۔ مگر میانہِ نبی علیہ السلام، یہِ رُکیو أتی، دپان، نہ، نہ، اتٮ۪تھ کتہِ رُکیٛاو؟ کیٛازِ انس بن مالکو در خدمت نبی علیہ الصلوۃ والسلام عرض کوٚرُن، پایہِ بڑِ نبی، أسۍ چھِنا چٲنۍ غلام، أسۍ چھِنا چٲنۍ نوکر؟ کیٛازِ صدیق اکبرس ہیوٗ پیارا تہِ وۄتھِ۔ مےٚ چھُ یاد حضرتن ہُنٛد، بہٕ دِمہٕ اکھ اشارٕ توکُن پتہٕ بس۔ میانہِ نبی ووٚن، یہِ پانہٕ چھُ ژےٚ سۭتۍ یاران روزُن۔ نم یجبیاری چھِ از مولوٗد مناوان۔ خبر یِمن ما وۄنۍ کانٛہہ کیٛاہ درٛاو مولوٗد مناوان مناوان۔ تُہۍ ٲسوٕ نبیَس نعت پران، درود پران، سلام پران۔ نبی نبی ٲسوٕ کران۔ یہِ لگیٛا یوٚتُے تام ضروٗرت؟ دوٚپنس، نانا، میانہِ یارا یوٚتُے تام نہٕ کینٛہہ۔ ییٚلہِ ونس ٹاٹھۍ نبی علیہ الصلوۃ والسلام، یہِ یاران کوٚتتھ تام روزِ ژےٚ سۭتۍ یا رسول اللہ؟ شاید چھِ یوٚت کم تام صاحبِ دِل ییٚتہِ یور آمٕتۍ، یَتھ پٮ۪ٹھ بیٖٹھمٕتۍ، یَتھ جایہِ، یَتھ منٛز۔ سبحان اللہ، سبحان اللہ۔ اللہ، اللہ۔ دوٚپنس، نا، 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 فرماوان خاموش روٗد۔ 18,000 عالمن ہُنٛد نبی روٗد خاموش۔ پیغمبرن ہُنٛد امام روٗد خاموش پٔہرس کھنڈس۔ آے میانہِ نبی لوٚگ یہِ بلایہِ غلامِ نبی ہُنٛد زُو اتھ خاموشی۔ ژٕ کیازِ روٗدُکھ خاموش؟ دوٚپُن، نانا غلامِ نبی، بہٕ روٗدُس خاموش۔ عرشِ مجیدٕکۍ آگن سوٗزنم جبریل امین۔ تلہ جبریل، ژٕ گژھ، میون یار چھُ خاموش روزان۔ میٲنِس یارس چھُ بڑٕ ہارویہِ نازس غمگیٖنی ہٕنٛدۍ آثار لبنہٕ یِوان۔ تلہ میٲنِس یارس پرٛژھ دپُس، رۄب چھُے دپان، میانہِ حبیب، لولاک لما خلقت الدنیا، مےٚ نے اوس نہٕ یہِ دُنیا بناوُن، یہِ بنووُم بشوقِ محمد رسول اللہ۔ میانہِ حبیب، مےٚ نے اوس نہٕ کانٛہہ چیٖز بناوُن، مےٚ نے پننِس قۄدرتس تُجو تہِ ٹھانڈ، مےٚ نے پنٕنۍ قۄدرت کرے اظہار، یہِ کوٚرُم بشوقِ محمد رسول اللہ۔ مارکن منٛز بار سزا چانہِ سۭتۍ کُن خدا، مارکن منٛز بار سزا چانہِ سۭتۍ کُن خدا، گوٚو صداے حق ژۄپٲری یا رسول۔ اکھ نظر کر منتظر چھی، ڈیڈِ تل پرٛاران غلام۔ اسہِ چھُ روٚٹمُت چون دامان یا رسول۔ سر نیٚمرِ در ندامت آو یُس دربار چون، تارکن منٛز سُے چھُ تابان یا رسول۔ یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خدایہِ کوٚر قبوٗل۔ یُس فدا گوٚو چانہِ وتہِ منٛز، چھُ لرزان جِن تہٕ اِنسان۔ یا رسول، تس چھِ لرزان جِن تہٕ اِنسان۔ یا رسول اللہ سلام، اسہِ چھُ روٚٹمُت چون دامان۔ یا رسول، والنم ییٚلہِ قبرِ اندر، پرٛژھنم نکیر و منکر، وننم ژےٚ کُس نبی چھُے در دل رسول۔ ہاو ژےٚ کُن اشارے، ولہٕ میانہِ تاج۔ ہاو ژےٚ کُن اشارے، ولہٕ میانہِ تاج۔ کرنم رہا مےٚ جلدی در دل رسول عربی، در دل رسول عربی، در دل رسول۔ صراطس مےٚ تٲرۍ زِ تارے، ولہٕ میانہِ تاج۔ یِمے چانہِ نار دیدی در دل۔ ییٚلہِ خاموشی اندر بیوٗٹھ، پایہِ بوٚڑ نبی علیہ السلام، جبریل امین آوُس، دوٚپنس، ربن سوزنَے سلام۔ بیٚیہِ دوٚپنَے، میانہِ غریٖب، یِم یار ٲسی پرٛژھان، یہِ ساتھ کۭتِس کالس روزِ یاران؟ ٹاٹھہِ نبی ووٚدمَے زُو، ییٚلہِ تُہۍ پردے نازنیٖن کٔرِو، اللہ اکبر، ییٚلہِ تُہۍ پردٕ کٔرِو رویہِ انورس، أسۍ کتہِ ژھانڈو یا رسول اللہ؟ کیازِ ربن چھُ اعلان کوٚرمُت، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ فرمونس، ہو میانیو یارو، تُہۍ کیازِ گژھان غمگیٖن؟ پروردگارن سوٗز جبریل امین، میانہِ غریٖب ون پننٮ۪ن یارن، دپُکھ، ییٚلہِ مےٚ محشرس منٛز تُہۍ مےٚ ژھٲرِو۔ نہ، اتھ شوٗبہِ نہٕ سبحان اللہ کینٛہہ۔ ہے، یہِ چھَنہٕ ییٚتِچ کتھ وۄنۍ کینٛہہ۔ مولوٗد چھُے نا؟ ییٚمۍ سُنٛد مولوٗد چھُے بناوُن، یہِ گژھِ ہا نا گۄڈٕ زانُن، بہٕ کٔمۍ سُنٛد مولوٗد چھُس۔ کیازِ؟ ژٕ گژھکھ، اوسُکھ اکھ پران ؤریَس منٛز، وۄنۍ گژھکھ پرُن انشاءاللہ زٕ زٕ۔ ذاتٕے چھَنا تِژھ؟ ذاتٕے چھَنا تِژھ؟ اللہ، وۄنۍ گٔے ییٚتہِ کتھا، میانیو یارو، مہ گٔژھِو غمگیٖن، مہ بر پرواے، مہ بٔرِو غم میانیو یارو، میانیو وفادارو، میانیو داغدارو، میانیو غلامو، میانیو نعت پرن والیو، میانیو درود خوانو، مہ بٔرِو غم، لٔگنو پامہٕ، مہ بٔرِو غم، دینو تانہٕ، مہ بٔرِو غم، ییٚلہِ محشرُک دۄہ واتہِ، تُہۍ نہ گٔژھزیو نہٕ غمگیٖن، تُہۍ نہ گٔژھزیو نہٕ غمگیٖن۔ تۄہہِ درود خوانن، نعت خوانن، سجدٕ کرن والٮ۪ن، تہجد گزارن، روزدارن، نمازِ گزارن آسِوٕ حوضِ کوثرس پٮ۪ٹھ نبی پراران۔ زُو دِنہٕ وِزِ چاندس پٮ۪ٹھ گوٚژھ مےٚ نبی آسُن۔ ییٚمِس زُو نیران نیران رویہِ انورٕچ زیارت گژھِ، أمِس کیٛاہ پرواے؟ أمِس کیٛاہ پرواے؟ ییٚلہِ یہِ والضحیٰ رویس آسہِ تھلہِ تھلہِ وٕچھان، عزرائیل علیہ السلام آسہِ پنٕنۍ کٲم کران، اللہ، مصرچو خاتوٗنو وٕچھے اکٲے زٕ، حسنِ یوسف۔ حسنِ یوسف اکھ زٕ ژاچہِ چٲنی، شاہ سلیمان کران چھِ دربٲنی۔ زُو ووٚنمَے میانہِ نبی پان ووٚنمَے کانٛہہ نہ چانہِ۔ مٲرِ مدیحہ شوٗبہِ دارو۔ موسیٰ ہس، عیسیٰ ہس، نبی ابراہیم، کس نہٕ مِلنا، کس نہٕ۔ تورٕ کٔرِو اظہار، کس نہٕ مِنت چٲنی بے شمارو لگے۔ مٲرۍ مندی ہا شوٗبِدارو۔ پیغمبرن تہِ، پیغمبرن تہِ آسہِ۔ کیٛاہ چھُ؟ نہ، نہ، میانیو یارو، مہ گژھِو غمگیٖن۔ مگر صحابی رسول ما تھوڑا وتے۔ نہ، لولٕچ کتھ۔ ہا، صحابہ صٲبن ووٚن، مےٚ پنُن پان، لوٚگوا میون زُو بلایہِ، لوٚگوا میون عیال بلایہِ، خبر یہِ ما روزِ یُتھُے تام۔ صحابہ صٲبن ووٚن، غلامِ نبی، ییٚلہِ ژٕ یجبیارا گژھکھ تٔکی بلس اندر، اللہ اکبر، تِمن ہا ؤنۍ زِ، نہ، نہ، مہ بٔرِو غم، مہ بٔرِو پرواے، تُہۍ روٗزِو نمازن لول بران۔ تُہۍ روٗزِو زکوٰۃ دِوان، پوٚز وَنان، حج کران، عبادت کران، مگر یِمن چیٖزن سۭتۍ تھٲیِو غریٖبن ہُنٛد تہِ خیال، یِمن چیٖزن سۭتۍ تھٲیِو یتیٖمن ہُنٛد تہِ خیال۔ اللہ، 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 میانہِ نبی پتہٕ کیٛاہ ووٚننکھ؟ انا صحابیو کوٚر عرض ٹاٹھہِ نبی، ہتہٕ حض ییٚلہِ حوضِ کوثرس پٮ۪ٹھ آسکھ، گۄڈٕ کتہِ آسکھ؟ دوٚپُن، گۄڈٕنٮ۪تھ ژھانٛڈزیو مےٚ حوضِ کوثرس پٮ۪ٹھ، کیٛازِ ییٚلہِ میٲنۍ غلام قبرو منٛز وۄتھن، یِمن نہ ژھانٛڈن نہٕ کانٛہہ چیٖز، یِم ژھانٛڈن گۄڈٕ ترٛیش۔ اللہ اکبر، کیٛاہ ژھانٛڈن؟ نبی ییٚلہِ کوثرٕچ ترٛیش چاوِ، ژٕ وٕچھ کۭژاہ سۄ مزٕ۔ پایہِ بڑِ نبی علیہ السلام ووٚنُکھ، میانیو صحابو، بہٕ آسہٕ حوضِ کوثر بٲگراوان۔ اللہ اکبر کبیرہ۔ کیٛاہ حض بٲگراوان؟ ٹاٹھہِ نبی ووٚن مےٚ یہِ پان، ییٚلہِ حوضِ کوثر چٮ۪ن یجبیارٕکۍ روزن وٲلۍ عاشقِ رسول، پتہٕ چھکھا بیٚیہِ ترٛیش ضروٗرت؟ فرماوان، یُس حوضِ کوثر منٛز اکھ دام چیٚیہِ، أمِس لگہِ نہٕ پتہٕ ابداً ابدا زانٛہہ ترٛیشٕے۔ مگر صحابہ صٲبو کوٚر عرض، ٹاٹھہِ نبی، سُے وَنٛدوے پان وَنٛدوے، حوضِ کوثرس پٮ۪ٹھ آسہِ نا بھیٖڑ لُکن ہٕنٛز زیادٕ، تتہِ کۭتیاہ آسن گِلاس، أسۍ چٮ۪مو ترٛیش۔ دوٚپنکھ، میانیو صحابو، آسمان کٮ۪ن تارکن ہٕنٛدۍ پٲٹھۍ آسن تتہِ بانہٕ۔ عائشہ دوٚپنس، میانہِ سرٕ تاجے، زوٗنہِ کتہِ چون ہیوٗ نوٗران چھُے، تارکن تامتھ کوٚرُتھ انداز، میانہِ مہراز۔ تارکن تامتھ کوٚرُتھ انداز، میانہِ مہراز، ییٚتہِ چھُے آسا، بُزِ بُزِ بہٕ تھاوے پنُن کرٛہُن ماز، بُزِ بُزِ بہٕ تھاوے پنُن کرٛہُن ماز، میانہِ مہراز۔ اللہ اکبر، اللہ اکبر۔ صحابہ صٲبو ووٚن، خبر تِم یجبیارٕکۍ روزن وٲلۍ ما ولن۔ آہا، میانہِ نبی، صحابہ صٲبو کوٚر عرض، ٹاٹھہِ نبی پان ووٚن مےٚ، اگر نہٕ حوضِ کوثرس پٮ۪ٹھ اَسہِ مِلیو، ہے وٕچھ سا احسان کیٛاہ کوٚرُے خۄدایَن۔ نہ زورٕ پہن، زورٕ پہن۔ وۄنۍ نیرو نہ زورٕ پہن۔ وٕچھ سا احسان کیٛاہ کوٚرُے میانہِ پروردگارِ رحمانن۔ لقد من اللہ، مومنو، یہِ احسان چھُے نہٕ مۄکلن وول کینٛہہ، یہِ چھُے نہٕ ختم گژھن وول کینٛہہ۔ صحابیو کوٚر ٹاٹھہِ پیغمبرا، پان ووٚن مےٚ، ژٕ زن اوسُکھ نہٕ حوضِ کوثرس پٮ۪ٹھ، بہٕ کتہِ ژھانٛڈتھ یا رسول اللہ؟ صحابہ صٲبن ہٕنٛز ییٚتہِ پژھ تہٕ یقیٖن تہٕ لول۔ وۄنۍ ژےٚ چھُے بتہٕ کیٛاہ تام دِوان، أسۍ کیٛاہ کرو؟ سُہ چھُکھ رٹان سٲرٕے، سارنٕے ہُنٛد چھُکھ آپراوان۔ أکسٕے وتہِ پٮ۪ٹھ روز سیوٚد۔ وقت چھُے کم، أکسٕے وتہِ پٮ۪ٹھ روز وۄنۍ سیوٚد۔ عمر مۄکلے یی میٲنۍ پٲٹھۍ سٲرٕے۔ وۄنۍ مہ گژھ اورٕ یور، مہ گژھ نہٕ گِراے۔ مہ گژھ نہٕ گِراے۔ حضرت ٲسۍ وتہِ گاڑِ منٛز گفتگو کران۔ سیٖری سقطی رحمت اللہ علیہ۔ یِم درٛاے سفرس۔ وۄنۍ دیٖزیو معٲفی، وۄنۍ أنِو یور۔ اللہ اکبر۔ یِم بیٖٹھۍ کُلِس۔ کیٛاہ بیٖٹھۍ؟ ییٚلہِ یِمو کُلِس یہِ ڈوٚکھ دیُت، کُلِس آیہِ زبان۔ مختصر ونہٕ۔ أمۍ دوٚپ، دوٚپُن، آہا، آرام آو، شہجارا میلیو۔ آرام کوٚرُن۔ کُلۍ دوٚپُس، دوٚپنَس، بہٕ چھُس سایہِ دِوان۔ بہٕ چھُس نہٕ پانَس نزدیٖک بدلن کُلٮ۪ن کھسنہٕ دِوان، مگر اِنسانَن چھُس شُہُل دِوان۔ اِنسان گوٚو سُہ، یُس بیٚیِس شہجار واتہِ، یُس بیٚیِس آرام واتہِ۔ أمۍ ووٚنُس اختصار، یہِ دوٚپنَس، شیری سختی رحمتہ اللہ علیہ، بَن تہٕ کُل۔ چانہِ سۭتۍ آسہِ لُکَن میلان آرام۔ بُزرگو کِتابہِ اندر۔ بَن تہٕ کُل۔ چانہِ سۭتۍ تہِ آسہِ شہجارا میلان۔ ژےٚ تہِ آسہِ نہٕ لُکھ دِوان۔ دوٚپنَس، بَنہٕ ہا، مگر لاسٹ انجام چھُے نا ژےٚ نار۔ لاسٹ انجام چھُے ژےٚ۔ ژےٚ چھُے نا لاسٹَس لُکھ تَبٕر ہے ہے یِوان، کھنٛجہِ کھنٛجہِ کران تہٕ پَتہٕ۔ دوٚپنَس، سۄ چھَنہٕ مےٚ کٔمی۔ دوٚپنَس، کیٛاہ دٔلیٖل؟ دوٚپنَس، یُکنُے واو یِوان، بہٕ چھُس تُکنُے۔ بہٕ چھُس تُکنُے کَلہٕ جُکاوان۔ نہ، نہ، أکسٕے رَگہِ، أکسٕے رَگہِ، سیوٚد پٲٹھۍ۔ صاحب صٲبن کوٚر ٹاٹھہِ پیغمبر اگر نہٕ اتہِ لوٚبُکھ، تیٚلہِ کتہِ آسو؟ ژھانٛڈو۔ فرمونکھ، میانیو صاحب صٲبو، تیٚلہِ ژھٲنٛڈزیون یہِ 18,000 عالمن ہُنٛد غمخار پُلہِ صراطس پٮ۪ٹھ، میزانِ عملس پٮ۪ٹھ ژھٲنٛڈزیون۔ تتہِ کیٛاہ ٲسٕکھ میانہِ حبیب کران؟ دوٚپُن، یعنی ییٚلہِ میانٮ۪ن غلامن عملن تولان آسن، نظر آسٮ۪کھ پانہٕ تھاوان محمد رسول اللہ۔ درود تولنایہِ دٔچھنِس اتھس مےٚ دیایہِ عملن ہٕنٛز پرچی۔ کُس دیایم؟ دردِ۔ نیران، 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 نیران اختصار۔ صاحب صٲبو کوٚر عرض، فداک امی و ابی، یا رسول اللہ، ہتس میانہِ حبیب ووٚن مےٚ یہِ پان، اگر نہٕ اتہِ سمکھیوکھ، تیٚلہِ کتہِ آسہٕ؟ وۄنۍ کیٛاہ روٗدوٕ تۄہہِ؟ عاشقو لولہٕ والٮ۪و، وۄنۍ کیٛاہ روٗدوٕ؟ وۄنۍ کٔرِو بصدق دل نبی نبی۔ آہا، تٔمسٕے خۄدایس جُکِو یُس زٲنہِ رٲوِ رسوٗلِ خۄداے۔ مےٚ کیٛاہ اوس معلوٗم کیٛاہ گٔے خۄدٲیی؟ مےٚ کیٛاہ اوس معلوٗم کیٛاہ گٔے خۄدٲیی؟ یہِ زونُم تیٚلے ییٚلہِ زونُم محمد۔ مےٚ گوٚو شوق چشمن وٕچھاتھ ژٕ دیٖدو۔ تٔمۍ دوٚپنم، مےٚ کیٛاہ وٕچھکھ وٕچھُن ژٕ محمد؟ صحابو کوٚر ٹاٹھہِ پیغمبر پان وۄنۍ، اگر نہٕ اتٮ۪تھ تہِ اوسُکھ۔ وٕچھِو ایڈریس کیٛاہ چھُ دِوان غمخار نبی۔ وٕچھِو ایڈریس کیٛاہ چھُ دِوان مدینُک تاجدار۔ ہو نعت خوانو، درود خوانو، میلاد مناون والیو، عاشقو، رسول کریم سٕنٛدِس نقش قدمس پٮ۪ٹھ پکن والیو، صُبحس انہِ گٹہِ مسجدِ کُن نیرن والیو، رٲژ منٛز خدایس سجدٕ تراون والیو، زارٕ پار کرن والیو، اوٚش ہارن والیو، پوٚز ونن والیو، غریبن، محتاجن، کمزورن، پتھر پیمتٮ۪ن اتھٕ پٮ۪ٹھ تھاون والیو۔ ییٚلہِ ہا نبی صٲبس ایڈریس پرٛژھکھ، تیٚلہِ نہ ہیٚچھ نہٕ پُلہِ صراطس تام ژٕ غم، کیازِ وتھ چھے ہٲیِتھ۔ از چھُ فون کالہِ پٮ۪ٹھ سجاد صٲب ونان، ییٚلہِ یجبیارا واتکھ، اتہِ نیرِ کھووُر، اتہِ نیرِ بیٚیہِ کھووُر، پتہٕ نیرِ دٔچھُن، پتہٕ واتکھ تقیبل۔ مےٚ ووٚنمس، میانہِ سجاد صٲب، یہِ ایڈریس کتہِ چھُے ہیوٚچھمُت؟ دوٚپُن، بہٕ چھُس نا گۄڈٕ یِمن وتن پانہٕ پھیوٗران۔ رہبر چھُ ونان تٔمۍ سٕے، اللہ اکبر۔ رہبر چھُ ونان تٔمۍ سٕے، یُس گۄڈٕ وتھ وٕچھِتھ آمُت آسہِ۔ یُس گۄڈٕ وتھ وٕچھِتھ آسہِ۔ مےٚ دوٚپمَس، میٛانہِ نبی ووٚن مےٚ یہِ زُو، یہِ وَتھ کر وٕچھِتھ؟ دوٚپُن، یہِ چھَم نوٗرٕ کِس عالمَس منٛز یہِ وَتہِ ہٕنٛز خبر لٔجمٕژ۔ ابتدا کوٚرُس آدمَن، الوداع